परदरस ने रुन छुमा हर गिज गवारा ज़ैनब कर मोहतरम नाजरीन अस्सलामु अलैकुम जिंदगी हुंद सफर प्रोग्राम हेत छुस बे एक लटि तुहंदिस खदमतस मंज ब्याख हक शुमार हेत हाजिर नाजरीन अछि यत प्रोग्रामस मंज तिमन बहलिपाई शख्सियतन कदावर शख्सियतन नामवर शख्सियतन सति रूबरू तो बिल मुशाफकत करान इम पन्यो तखलीको पन्य फन सत या پنہ تم دت سم سم عوام مز مقبوط آسان سپدمت اچھ تم سراہ راست کت کر تہد تجربہ تہ تام واتن سہ تہد فن تہ تام واتن تاکہ تہ سپدی زانکاری حاصل کہ سانہ وادی اندر کم کم نامور تو قداور شخصیت یم علمی خدمت کران یم ادبس لول بران یم ادبس خدمت کران تو مے سی تسی اخ بہلی پائی شخصیت ونکس روبرو دل مشاب پہ یہند ناو غلام ملی پمپوش صب پمپوش صب مولی اخ شاعر اخ ادیب محقق تو بیس پولیس ڈپارٹمنٹ سن بحثیت کلچرل آفیسر بیس ریپرزنٹیشن کران یم زن پروگرام آسان محکمہ پولیس مز تم کران تو ات ست سم اخ بہلی پائی قلمکار تو آز کرو اس شاعری متعلق ان ست کت یمو حسانیات پہ تفی لوکھمت تمہ حوالہ ترو کت تو بیس یہ تجربہ سہ واتن تہ ست السلام علیکم پمپوش صب وعلیکم السلام ناظرین السلام علیکم ورحمۃ اللہ وبرکاتہ پمپوش صب ام برو کرو ادبی حوالہ تہ ست کر تاز تھی مختلف تخلیقات تھی لکھان اگر ادبی کے حوالہ کت کرو قشر ادبی کے حوالہ کرو یا اردو ادبی کے حوالہ کرو کت مختلف تخلیقات تھی شاعری تھدس پیمانس پہ کران تو بیس تہ حسانیات حوالہ تہ کی لوکھمت مگر گڈنیت چھ اس تہ نش زان یسان ز تہ کر زو کت ماحول مز پریتھو تہ تو گرک ماحول کیا اس ابتدائی تعلیم کت کرو تہ حاصل ہنا من تو سان ناظرین تہ مونی صاحب گڈ چھس بہ تہد سا مشکور ٹاون چینل ہند کیا مے گو لگاتار پتم زر وچان کہ یو زن حقیقی میسیج کربل ہچ انسانیت میسیج سہ ٹاون چینل گھر پتہ گھر واتن ام خاطر چھس بہ ٹاون چینل ہند سا مشکور کہ میڈیا پن رول ونکین بہترین پاٹھ کران تو سہ کربل ہچ میسیج اس ام خاطر امام حسین علیہ الصلوۃ والسلام کربل ہکس سکہ سہراوس مز شہادت دس سہ گھر گھر واتن صحیح تو ابتدائی تعلیم کر کرو تہ پمپوش صب حاصل تو کت پا زو ہنا من تو سان ناظرین تہ بس روزان سونم پٹن یہ سری نگر پہ 30 کلو میٹر دور یم سات زنگم پہ نیرو زنگم کنجر روڈس پہ سونم واقع تو یپر اہس بابا پیام الدین رشی صب زیارت نزدیک ٹنگ مرگس سے رلان تو بابا پیام الدین رشی صب زیارت سونمہ پہ نزدیک اور سونمس الگ اخ افادیت یہ ایران صدیر کے ناو سن یاد کر سونم تو یہ چھس بہ زامت یہ سونمس مزن تو یہ مے گو ابتدائی تعلیم حاصل کرم تمہ پتہ تمہ سات تم انگلش میڈیم سکول کی بلکہ سرکاری سکولن مز گان تعلیم پڑھنے خطر تو گوس بہ یال مڈل سکولس مز تک پور مے اٹھمہ تان تمہ پتہ اس بہ گان شیر آباد کھور 6 کلو میٹر یت پہ پیدل گھان تو اور تیوان 6 کلو میٹر تو سن کیا ہو سی 10 مارچ 1963 مز چھس بہ زامت یہ سونمس مز تو ابتدائی تعلیم کر سونمس مز پتہ یالس مز پتہ گئی کھور تو امہ پتہ کور مے محکمہ پولیس جوائن چونکہ مے گزریو باب صب بہت تمہ سات میٹرکس پران یم سات مے باب صب گزریو کیا اس ایج تمہ سات تمہ سات اسس بہ 14 وہر برابر یم سات مے باب صب گزریو تو اتھ مز کور مے پتہ پولیس مز جوائن تو بمبو صب چونکہ تہ اسو فرماوان زی مین ایج ہسا اس بہت تہ 15 وہر اسو تمہ سات 15 ورس بہ تمہ سات مے باب صب گزریو تو گریک ماحول کیا اس تہ مطلب یم سات تہ فادر گزریو چونکہ تہ اسو پرنس سات آور تو گریک اقتصادی حالت کس اس گرچ
اقتصادی حالات اس ساتن پتہ کہ کشیر مزن گنیتے اوسن انگلش میڈیم دور دور کی دور دراز جائن پر سکول گسان بیوان گسن اور ماسٹر اس واریہ شفیق ماسٹر اس پرناوان اصل پٹی یہن بو یتنس شکریہ ادا کران کہ اج مش پما یاد کہ اس پنن استادن کہ ماسٹر صاحب کہ استاد صاحب ان اس اجازان سیت تمن اس آسان سنت پنداو تے سیت صحیح ہاں تمن مز اس ماسٹر محمد جعفر صاحب اس آسان اتے پٹی نو اسان خالص صاحب اتے پٹی نو اسان محدین صاحب یم اس وچان اگر کنس بچس کن جائے بٹن چھنے یا اس زن سکول بیگ اس ات چھنے اس تہ اس دبا شفقت اس واریہ شفقت سان اس پرناوان پرناوان اس شفقت سان تہ ایم پتہ یم ساتن باب صاحب گزرے باب گرس مز اس واریہ اک ماحول اک حسین یادک ماحول اک اس کہ یم تہ ساتہ سنگس گامس مز مسجد شریفس مز یا امام بارس مز کان فنکشن اس میرس باب صاحب اس یم گڈ نتن دعوت دین چ پرس اس خوج دیم صاحبن مدا مولا علی علیہ الصلوۃ والسلام علی حل مشکل علی با علی امام نری دور اس نیروس علی حل مشکل علی با علی اس یوزن مدا اس اسن خوج دیم صاحبن سو اس میون باب صاحب پران مسجد شریف اس مسجد امام بارس مز اگر کان یہ مجلس پت ام پت گسن شروع یو شروعات پر شروعات ام سجن اس لار لور اسن پنس باب صاحب سر امام مجلس تہ اتین قدرتی طور اس اثر ابی پیوی اثر بالکل اس پیوان الک اثرات اس پیوان تہ وچ مز کور می عرض کی پتہ اس پی مل لکچر سی من سروس جوائن کرن ام سات پی پد محکمہ پلیز جوائن کور چونکہ می اس ادب سجن بروٹھی لگا وری اب تو چھم عرض تو کرن یم سات تو باب صاحب گزرو ام سات ام سات تو سر کر نوکری ون اختیار کرمس کی کین بو اس میٹرکس ام سات دیوان ایگزام بو اس میٹرکس دیوان ام سات می باب صاحب گزرو تین چین باب صاحب نو شن تل کی کین تم تم ساتن رس وری گریو لو حالات اس وری تو مدر مدر رول کیا روز ات مس مد مد مدر اس پہ پتہ شفقت سانس دپان ژے سکول ژے تھا پنی سٹڈی کنٹینیو اگر میں ات مس کہ تہ بی مدد کرو تو ماج ماج ہن سایہ اس مس سر موج اس میں پر چتا شفقت سان ات مس تو گرس اندر اوس وقت بی کام بویا ہوا یا بینی کا اس ہا یم بینی اس میں پانس ہم شیر اس میں پانس لاکٹ بینی اخ تہ سٹی اس پن اس گرس مس بی اس میں پن پتر بو یم زن میں ات مس اس وری ہم نے ات روٹ اس تم تہ کر روٹ اس کران تہ تو پاتو گو تو پولیس مس گو تو پتہ کور میں پولیس مس بد جوائن محکمہ پولیس کور میں ایز وائرلیس آپریٹر جوائن ام سات کیا اوس سن ام سات اس کن شد دائشیت شو جون کن شد دائشیت چھ میں فرسٹ اپوائنٹمنٹ ام سات وقت میں پولیس مز آس ایز وائرلیس آپریٹر ام سات وائرلیس آپریٹر کٹ گو تو تائنات گئی میں سرینگر مز کور میں جوائن تو اس گئی پتہ پولیس اکیڈمی تم دون اس پولیس ٹریننگ سکول ادم پور تو گئی اس اور ٹریننگ کرنے خاطر دہن رتن ام پتہ آئی اس اور تو تم پتہ لج میں محکمہ پولیس مز ڈیوٹی بنانے انجام دین مگر اتھ مز ام سات امو میں وچھ امس مز سچ ٹیلنٹ اخ تو مے کور عرض کہ بہ اس لکچار پہ تم سات سنس سکول مز تہ فنکشن اس آسان مے اس دپان ژر ایز سٹیٹ سیکرٹری کام ثر اتن اس سٹیٹ یعنی ادب سات اس تہ بچپن پٹھے لوئی کھٹ بچپن پٹھے اس لگاو تو یم سات محکمہ پولیس جوائن کور اتہ یم تہ پتہ فنکشن لج گسن یتھے بہ انٹروڈیوس گوس ات مز ایز اینکر ایز کمپیئر تہ پتہ لج مے فنکشن کرنے چاہے سپورٹس ایونٹ اس چاہے ریپبلک ڈے اس چاہے انڈیپینڈنس ڈے اس چاہے پاسنگ آؤٹ پریڈ اس ات مز اس مے کال کران پتہ محکمہ پولیس تہ بہ اس گسان ایز کمپیئر تہ ایز اینکر اتھ سات سات رودس بہ پن تعلیم تجاری تھی یتھ مز نبر پیو واریاہ لٹ گھن دلی دلی سے اس سینٹر آف پولیس ٹریننگ ریڈیو نوکری تعلیم تعلیم تو اور محکمہ تہ کور مے ات مز کہ یمو وچ ام سا تعلیم ہند شوق یمو سوزہس بہ نین نین کورسن یتھ مز اس آل انڈیا لیولہ پہ سینٹر آف پولیس ریڈیو ٹریننگ انسٹیٹیوٹ سہ اخ یونیورسٹی اخ تو تی کر پہ ماسٹرس ڈگری حاصل ات مز ات مز ٹیلی کمیونکیشن مز کر پہ ماسٹرس ڈگری حاصل تو تمہ پتہ آو مے موقع دن اس زن پولیسس کلچرل ٹیم بنے ات تہ رودس بہ سربراہ جموں کشمیر پولیس کلچرل ٹیم تہ کلچرل پروگرام اس محکمہ پولیس سیری نگرانی تہندس مز گسان تو اوسو تو پروگرام کران بالکل تو زن تہ شاعری ہند ادبس ست کت پہ گئی تہ لوئی کھوئے ات مز کس اس تہ استاد یم تہ یم زن رموز ہیچن شاعری ہند یا گوڈنچ یم سات گوڈنچ سٹارٹ کرو لیکھن تو کیا لکھو تہ تم یتھے می سروس گورنمنٹ سروس کر جوائن تم سات اس انٹرنیٹک دور دور کہین کتاب پیوان کرنے کتاب حاصل کران پتہ اس انسان پران می یتنس پوسٹنگ گچھے چاہے می ٹنگ برگس مز گئی پوسٹنگ چاہے می لداخس مز گئی پوسٹنگ چاہے می جمیز مز گئی پوسٹنگ بہ گوڈنیتھ سرکاری لائبریری کن رخ کران سرکاری لائبریری پہ کتاب حاصل کران پتہ اس پران تم کتاب تو تم سب بڑھا مجھے شوق یم سات سرکاری لائبریری مز کتاب اگر تہ گھر کت کرو اقتصادی حالات کت تہس گھر اندر ات دوران
اتھ منز ییٚمہِ ساتہٕ مےٚ پتہٕ جوین سٔروِس کٔر جوین پتہٕ اوس مےٚ تنخواہ تہِ تران چوٗنٛکہِ محکمہٕ پُلیٖسس منٛز یُتھُے انسان سٔروِس چھُ جوین کران تنخواہ چھُ شروٗع گژھان ٹرینِنٛگ پیٖرڈس منٛز تہِ تہٕ پتہٕ لوٚگ رسہٕ اوسُس بہٕ کِتاب تہِ انان پتہٕ یا اوسُس لایبریری پٮ۪ٹھ انان یا اوسُس مٔلۍ انان کِتاب تہٕ پران اوسُس سُہ کِتاب تہٕ امہِ سۭتۍ اوس مےٚ بڑان شوق پیپر اوسُس پران نِوٕز پیپرس اوسُس پران رُگیوٗلرلی مُطالعہٕ اوسُس واریاہ زیادٕ کران تمہِ سۭتۍ بڑیو مےٚ شوق بہٕ اوسُس وٕچھان اخبار نیران کُنہِ جایہِ اتھ منٛز آسہِ ہے کٲنٛسہِ ہُنٛد آرٹِکل بہٕ اوسُس وَنان میون آرٹِکل تہِ گوٚژھ بہٕ تہِ کرٕ ہا لیکھنٕچ کوٗشِش کُنہِ جایہِ چھُ آسان کٲنٛسہِ ہُنٛد لیکھِتھ آرٹِکل تہٕ بہٕ تہِ پتہٕ بڑیو مےٚ واریاہ شوق تہٕ أتھۍ منٛز اوسُس بہٕ پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ہٕنٛدِ تعلیٖماتو سۭتۍ واریاہ مُتٲثر گوٚمُت کیازِ سون پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم تِم چھِ یِوان نجات دہندہ انسانیت ماننہٕ تِم چھِ یِوان سیویر آف ہیوٗمینٹی میسینجر آف پیٖس امہِ سۭتۍ اوسُس بہٕ واریاہ مُتٲثر گوٚمُت مےٚ یِتھُے قلم بیٚیہِ چھُ رحمتن للعالمین یُس تِہُنٛد رحمت بٔنِتھ آیت عالمہٕ خٲطرٕ یُس تِہُنٛد انقلاب چھُ سُہ چھُنہٕ خاص کُنہِ قومہٕ خٲطرٕ کینٛہہ بلکہِ سارے انسانیت خٲطرٕ چھُ اکھ مشعل راہ یوٗتاہ اوسُس بہٕ مُتٲثر مےٚ یُس گۄڈنیُک آرٹِکل لیوٗکھ پتہٕ کوٚڑُم اخبارس منٛز یُس زن سرینگر ٹایمس منٛز درٛاو آفتابس منٛز درٛاو عرب کا انقلابی محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم کِتھ پٲٹھۍ آیہِ تِم اتھ عرب کِس ریگِستانس منٛز ییٚمہِ ساتہٕ ییٖژاہ جہالتُک دور دور اوس کہِ لڑکی آسہٕ یِوان زِندے دفن کرنہٕ امہِ ساتہٕ دِژ أمۍ ہیوٗمینٹی ہِنٛز میسیج انسٲنیتٕچ میسیج پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ یہِ چھُ تۄہہِ یہِ پمپلیٹن چھو تۄہہِ راجستان عرب کا انقلابی رہبر اہن حظ یہِ چھُ گۄڈنِچ تُہنٛز تخلیٖق چھِ مےٚ گۄڈنِچ تخلیٖق گۄڈنیُک آرٹِکل چھُ میون یِہوے کہِ مےٚ دوٚپ بہٕ کرٕ پنٕنہِ طرفہٕ خراج عقیٖدت نظران عقیٖدس أمِس ٹٲٹھِس پیغمبر یُس رحمتن للعالمین چھُ یُس نہٕ صرف رحمتن للمسلمین چھُ بلکہِ رحمتن للعالمین چھُ بلکہِ یِم چھِ یِوان نجات دہندہ انسانیت ماننہٕ سیویر آف ہیوٗمینٹی تہٕ کوٚر مےٚ پنُن قلم استعمال گۄڈنٮ۪تھ تہٕ لیوٗکھُم یِہِنٛدسٕے ذاتِ مُقدسس حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس کوٚرُم خراج عقیٖدت راجستانہِ عرب کا انقلابی رہبر غلام علی پمپور صٲب اگر أسۍ وَنو یہِ سِلسِلہٕ گوٚو شروٗع اَتے پٮ۪ٹھ گوٚو تُہُنٛد لیکھنُک سِلسِلہٕ شروٗع تہٕ اَمہِ پَتہٕ روٗد یہِ تُہُنٛد یہِ کٲم پَکان برونٛہہ کُن کۄس کٲم کٔرٕو تۄہہِ اَمہِ پَتہٕ لیوٗکھ مےٚ گۄڈنٮ۪تھٕے پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سٕنٛدِ خٲطرٕ کینٛہہ کٲشُر نظرانہٕ یُس بہٕ تُہٕنٛدِس خدمتَس منٛز ییٚتنَسَن عرض کَرٕ تبرُکَن بوزنہٕ تبرُکَن کَرو عرض ییٚتنَسَن سدا میون بوٗزِو دمایا محمد سدا میون بوٗزِو دمایا محمد مےٚ چھُم چانہِ رویُک تمایا محمد سدا میون بوٗزِو دمایا محمد مےٚ چھُم چانہِ رویُک تمایا محمد بہٕ دورات ہاران أچھو خوٗنہِ باران بہٕ دورات ہاران أچھو خوٗنہِ باران مےٚ تراتم نظر اکھ لُمایا محمد بے شک پنُن جلوٕ ہٲیِو مےٚ عرفان چٲیِو پنُن جلوٕ ہٲیِو مےٚ عرفان چٲیِو مےٚ ژَلہِ ہیٚم یہِ تھٔر ہُنٛد خمایا محمد چھُ کوٗتاہ اَپزِس تَژر دُنیاہَس منٛز اَپزِس تَژر دُنیاہَس منٛز وَسان تھوٚم بہٕ پَزرَس گُمایا محمد صلی اللہ علیہ وآلہ وسلم رٔٹۍ چیٖرٕ یُس روزِ دامانہٕ چونُے رٔٹۍ چیٖرٕ یُس روزِ دامانہٕ چونُے تٔمِس زانٛہہ تہِ وحشت چھُمایا محمد بے شک بے سدا میون بوٗزِو دمایا محمد مےٚ چھُم چانہِ رویُک تمایا محمد بَڑٕ زَبر بَڑٕ زَبر بَڑٕ زَبر بیٚیہِ چھِ یہِ اکھ سلام اکھ اردوٗوَس منٛز بہٕ حضوٗرِ پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم گۄڈنٮ۪تھ پَرو شعر اکھ یارب نظروں کو آج کچھ ایسی بینایی دے یارب نظروں کو آج کچھ ایسی بینایی دے جِدر دیکھوٗ مُجے مدیٖنہ دِکھایی دے مدیٖنُک آسان چھُ ہر کٲنٛسہِ لول یُس زَن تہِ مُسلمان چھُ أمۍ کُے چھُ آمٕژ عرض کَرنہٕ یا رب نظروں کو آج کچھ ایسی بینایی دے جِدر دیکھوٗ مُجے مدیٖنہ دِکھایی دے کاش ایسی روانی ہو آج ہواوں میں مولوی صٲب کاش ایسی روانی ہو آج ہواوں میں نبی پہ درود بھیجوں اور جواب سنائی دے کاش ایسی روانی ہو آج ہواوں میں نبی پہ درود بھیجوں اور جواب سنائی دے وہ عرش کا چاند ہے میں ان کے قدموں کی دول ہوں وہ عرش کا چاند ہیں میں ان کے قدموں کی دول ہوں اے زندگی گواہ رہنا میں غلام رسول ہوں اے زندگی گواہ رہنا میں غلام رسول ہوں پمپوش صٲب چوٗنٛکہِ تُہۍ چھُو اردوٗوَس منٛز تہِ لیکھان تہٕ کٲشرِس منٛز تہِ لیکھان اَتھ منٛز کُس روٗد تۄہہِ اُستاد ییٚمۍ زَن تۄہہِ رموٗز ہیٚچھنہٕ ییٚمہِ زَن تۄہہِ بہر ہیٚچھنہٕ کَتھ بہرِ منٛز چھُ لیکھُن تہٕ
اردو حوالہ تہ تھی شاعری کران کشری حوالہ تھی شاعری کران گھنٹہ کر مجھے زیادہ یم سات گنچ لٹہ ریڈیو مز پروگرام دن خطر گوس بت بوس مون پروگرام بوزمت شاہد بڈگیم صبن شاہد بڈگیم صبن کر حوصلہ افزائی یم سات ریڈیو گھنٹہ تم ایسے الگ تتنس انکریج کرنس بہت تم ایون پتہ شاہد صب کڑان پن محرم میگزین اس نیران تم سن نیران ونکس تہ بڈشا نیران وری پتہ وری تم ور تم ہر مخ تہ کڑان تو بہت پہ تم آرٹیکل دیں تم تک مزہ کران پبلش میری آرٹیکل مے لداخ پہ سوز مے تم اک پھر آرٹیکل سیرت علمدار کربرا حضرت عباس علیہ الصلوۃ والسلام متعلق اک آرٹیکل تمو کور سہ تر مزن پبلش پتہ اس بہ جمس مزن محرم آو دربار موس مزن دون ژور ورین اس بہ جمس مزن پتہ گوس بہ جمس مزن واریاہ متاثر کیا جم سات جلوس اس نیران تتہ اس اسہ تم یزان ہندو بھائی چھ تم اس سان جلوس سہ سہ ڈوگر اس تم اس سان جلوس سہ سہ بلا مذہب ملت اس سان ا جلوس سہ سہ پکان ایون یم سات مجالس اس گسان بپا تتہ جمس مزن چاہے نیو پلاٹس مزن یا اتن سن بٹھنڈی مزن یا اتنس پیر میٹھا تتنس ہندو شاعر تہوار تم پن نظرانے عقیدت بحضر امام علی مقام علیہ الصلوۃ والسلام کران بہ گوس واریاہ متاثر پتہ سوز مے تتہ پہ پتہ لکھ مے اک آرٹیکل اک مندروں کے شہر میں ازاداری امام سٹی آف ٹیمپلز ازاداری کرنے مندروں کے شہر میں ازاداری امام حسین امہ سات مے یہ آرٹیکل لکھ تسکین اخ بار تمو کور لکھنؤ چھ نیران صحافت تمو کور یہ پبلش راہ اسلام کور یہ پبلش تو شاہد صبن تہ کور یہ پنس ات میگزینس مزن پبلش ات سات رود مے شیر علی مشغول صب تہ یم سات بہ اردوس مجھے لکھان خاص کر کشرس مجھے اس لکھان شیر علی مشغول صب دل نا بارہمولہ روزان تم رود مے ات مزن گائڈنس کر تم روز نظر گزر ات کلام تہ نظر تو بیس کس اس پریم ناتھ شاد صب پریم ناتھ شاد زن حسینی شاعر حقیقت کشیر مز یم تہ سات حسینی مشاعر اس کر اگر شاہد شاد صب پریم ناتھ شاد صب آن اس اڈلک مان تیل یہ مشاعر کیا شاہد صب آ بالکل تم حسینی نظم اس انسان متاثر گسان پتہ اس بہ اگر کھانا حسینی نظم لکھا ایون اس کر پتہ ریڈیو شاردا پہ جمس مز تر اس کی پروگرامز کنڈکٹ ات متعلق محرمس متعلق یت مز پریم ناتھ شاد صب اس تو یہ تھی وچو یم سات آن لائن تہوس گو تر مز تہ سوز کر پتہ پریم ناتھ شاد صبن یم زن حسینی شاعر ونان تم سن شعر اس پتہ مجلسن مز پن یعنی امام بارن مز پتہ ایز نوا پریم ناتھ شاد صبن شعر پڑھنا تو بہ گوس واریاہ متاثر گھر بہت پریم ناتھ شاد صبن کتاب اس پہ غلام علی پمپوش صب یم سات تھی لہ لداخس مز ڈیوٹی گو پن ڈیوٹی پولیس محکمس مجھے کران نوکری ام باپت گو کرو تھی ٹرانسفر لہ لداخ تک آو تہد اخ فیچر ریڈیو لہ پہ نشر کر سہ فیچر کیا اس بالکل امہ سات اس جاوید بڈگیم صب تہ ڈیوٹی یم انسٹنٹ کنٹرولر تو بہت اتنے یہ کیا سن یہ 96-97 شُنمتھ ستنمتس من اور ریڈیو لحاظ مزن اس توتام فیچرن ہند کھانا انداز پہ شاہد صبن فیچر کرم یا بشیر بڈگیم اس یا رفیق راز صب کران دوردرشن پہ یا ریڈیو کشمیر سری نگر پہ فیچر لحاظ مزن اس نوتام کھینس کور جاوید صبن تو مے جاوید صبن لکھ فیچر سدائے حق اس کور دشویو سہ پہ پیش زن آو یعنی لحاظ مزن کرگلس مز تہ مومنین یا مسلمان ایون ام زن تر بود تم تہ گئے متاثر کیا تر مز افیکٹس دمت کربل ہمیں تمو اس ون تم وچمت ات پہ فیچر فیچر گڈنچ لٹہ دت اس تم افیکٹ کربل ہک نوا لگ اس تر مزن بیک گراؤنڈ دت اس تر مزن تو آو سہ فیچر تب نشر کر گڈنک فیچر گو سدائے حق کنوہ شیتھ شُنمتس مز ریڈیو لہ پہ نشر اور پتہ اس میڈم اس تی ریگزن انگمو تم دم پہ یم سات عید آئے ات مزن عیدس عید پہ کر مے پہ زروگرام لائیو عید ریڈیو لہ پہ نشر اس بہ کر تک کمپیرنگ تو کر مے تر مز تم پروگرام بیس ات ام ور علاوہ اس پہ آزادی ہند مجلس تہ گھان ات یا عید میلادچ فنکشن اس گھان تر مز اس مے کال کران کشیر ہند طرف اس پہ نمائندگی کران یم سات عید میلادچ فنکشن اس تر مز کور مے نمائندگی پتہ اس شروع تہ یگما باقی دور دراز جائن اس امام بارن مز فنکشن تر مز اس بہ گھان بہ اس پران مجلس تم سات مے یاد گونی صب کہ یم سات اک پھر پور مے مجلس فل اس امام بار تقریباً اس وہ ساس لک امام بار چھوت یگما لہ پہ زو کلو میٹر دور مگر واریاہ اصل امام بار بنائی بہترین امام بنائیت نقشہ باسان برابر حضرت عباس علیہ الصلوۃ والسلام سن روز اتھرک تتھے پہ امام بار آمت تتن سات اس گنچ نظر پی مے دب یا دور دراز علاقہ مز ات امام بار تعمیر گھن یہ واریاہ بڑ کت ات پور مے مجلس پتہ یم سات مے شام غریب تذکر کور مے یاد ونکینس تم سات مے وون جناب زینب کبرا سلام اللہ علیہ یل سدا اس دان اور وچ ام اخ آواز
گژھان اکھ گُرۍ دور اکھ وٕچھ أمۍ گژھان تہٕ یہِ جناب زینب کُبرا بہٕ چھُس اردوٗوَس منٛز پَران مجلِس یہِ چھِ وَنان أمِس ہمارے پاس کُچھ نہیں بالکل صحیح دیکھو ہمارے پاس جو خیمے تھے وہ بھی راک کے ڈیر میں تبدیل ہو گئے ہیں ییٚمہِ ساتہٕ مےٚ یہِ رِپیٖٹ کوٚر نہ بہٕ چھُس دٔچھُن کُن دِوان نظر اورٕ چھُ ہُہ گژھان وَدنُک بہٕ چھُس کھووُر کُن دِوان نظر اورٕ چھُ ہُہ گژھان وَدنُک کیٛازِ جِناب زینب کُبرا چھِ سلام دِوان أمِس صدا دِوان دَپان چھِس اَسہِ چھِنہٕ کٕہٕنۍ بٲے میٲنۍ اولاد چھِ آمٕتۍ تۄہہِ تیگ کرنہٕ مےٚ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ بہٕ چھُسے کھوژان یِم بَچہِ ہیٚتھ ییٚتہِ نَس ییٚمہِ ساتہٕ مےٚ یہِ رِپیٖٹ کوٚر ہمارے پاس کُچھ نہیں ہے مےٚ چھُ یاد بہٕ چھُس دۄیہِ ترٛیٚیہِ لَٹہِ ووٚن مےٚ یہِ ہمارے پاس کُچھ نہیں ہے ہمارے پاس کُچھ نہیں بِلکُل ہمارے پاس کُچھ نہیں ہے دٔچھنہِ کِنۍ تہِ ٲس آواز گژھان وَدنٕچ مےٚ کھووٕرۍ کِنۍ تہِ ٲس مےٚ آواز گژھان وَدنٕچ یۄس مولا سٕنٛزٕے مہربٲنی کہِ تَتھ سُہ مجلِس چھَنہٕ مےٚ وٕنہِ تہِ مٔشِد گژھان غنی صٲب چوٗنٛکہِ غلام علی پمپوش صٲب ییٚمہِ ساتہٕ أسۍ کُنہِ غمَس منٛز وَدان چھِ اِنسان چھُ کَمزور تہِ گژھان تہٕ بَڑٕ محسوٗس کَران ییٚمہِ ساتہٕ أسۍ اِمام حُسین علیہ السلام سٕنٛدِس غمَس اَندَر وَدان چھِ اَکھ کیفیت یُس أمِس گژھان چھِ أمِس عزادارَس کیٛاہ کیفیت چھِ گژھان وٕچھو غنی صٲب شٲعر چھُ وَنان موت کے سہلاب میں ہر خُشک تر بہہ جایے گا ہاں مگر نامے حُسین اِبن علی رہ جایے گا یہِ چھِ اِمام حُسین علیہ الصلوۃ والسلامن یۄس کربلاہَس منٛز شہادت پیش کٔر اِنسٲنیت کہِ بقا خٲطرٕ اَتھ منٛز ٲس نہٕ کانٛہہ لالٕچ أمِس کِہیٖنۍ اَتھ منٛز اوس نہٕ کانٛہہ اِقتِدار رَٹُن کِہیٖنۍ اَتھ منٛز ٲس نہٕ کانٛہہ حکوٗمت رَٹٕنۍ کِہیٖنۍ اِمام حُسین درٛاو پَنٕنۍ اولاد ہٮ۪تھ پَنٕنۍ بَچہِ ہٮ۪تھ لۄکٕٹۍ لۄکٕٹۍ شیٖر کار ہٮ۪تھ پَنٕنہِ مَستوٗرات ہٮ۪تھ یِمو دِژ شہادت مگر یہِ چھِ اِنسٲنیت بَچاونہٕ خٲطرٕ اَتھ منٛز چھُ یوٗتاہ اَثر ییٚمہِ تہِ ساتہٕ تذکیٖر چھُ کربلاہُک گژھان یہِ چھُ باسان زَن برونٛٹھ کَنۍ گژھان زَن چھُ وٕنی گژھان تُہۍ وٕچھِو وٕنکٮ۪ن تَمہِ ساتہٕ أسۍ چھِ وَنان أسۍ چھِنہٕ وَنان آز اوس گۄرے محرم کربلا أسۍ چھِ وَنان آز چھُ گۄرے محرم آز چھُ آشوٗرا یِتھٕے پٲٹھۍ کیٛازِ اِمام حُسین علیہ الصلوۃ والسلامن یُس میسیج دِژ کربلاہَس منٛز اِنسٲنیتٕکۍ سُہ چھُ عزادارَن برابر وٕنکٮ۪ن تہِ زِنٛدٕ تھاوٕنۍ کیٛازِ اِمام حُسین علیہ الصلوۃ والسلام چھُ عزادارَن وٕنکٮ۪ن تہِ صدا آسان دِوان چلان کَتھ حق پرستی ہٕنٛز اصوٗلن ہٕنٛز جہانَس منٛز صدایے یا حُسین سبدام بُلند ہرسو زمانَس منٛز علم پزرٕچ تلا تُلۍتو نَکھَس پٮ۪ٹھ پٲٹھۍ تُہۍ حِفاظت دیٖنہِ اِسلامٕچ کٔرِو نیزَن تہٕ کانٛہہ اِنسٲنیت بَچاونہٕ خٲطرٕ کٔرۍتو اَتھ وٕنکٮ۪ن یُس یہِ اِنسٲنیت ییٚمہِ خٲطرٕ مےٚ پَنُن زُو قۄربان کوٚر سُہ اِنسٲنیت بَچاونہٕ خٲطرٕ سۄ میسیج برونٛٹھ پَکناونہٕ خٲطرٕ ییٚمہِ سۭتۍ مےٚ برونٛٹھٕے تہِ عرض کوٚر میٖڈیا چھُ وٕنکٮ۪ن پَنُن رول برابر کَران سُہ اِمام حُسین علیہ الصلوۃ والسلامن یُس کربلاہَس منٛز میسیج دِژ اِنسٲنیتٕکۍ یہِ چھِ برونٛٹھ کُن پَکناوان کربلا چھُ سُہ درسگاہ یُس ہر وقتہٕ پَرنٕچ ضروٗرت چھِ یہِ کِتاب بیٚیہِ چھِ سَمجنٕچ ضروٗرت کربلا گوٚو مقصد کیٛاہ اوس اگر وٕنکٮ۪ن تہِ کُنہِ جایہِ کٲنٛسہِ پٮ۪ٹھ ظُلم چھُ گژھان یِم زَن اِمام حُسین علیہ الصلوۃ والسلام سٕنٛدۍ مانن وٲلۍ آسن تِم کَرن نہٕ سُہ برداش کربلا چھُ اَسہِ میسیج دِوان کہِ اِنسٲنیت بَچاونہٕ خٲطرٕ حق بَچاونہٕ خٲطرٕ پَزُر زِنٛدٕ تھاونہٕ خٲطرٕ کٲنٛسہِ سۭتۍ نا اِنصٲفی گژھِ نہٕ گژھٕنۍ سُہ علم چھِ اِمام حُسین علیہ الصلوۃ والسلامن بُلنٛد کٔرمٕژ تَتٮ۪ن پمپوش صٲب اگر أسۍ حُسینیات کہِ حوالہٕ کَتھ کَرو کٲفی چھُو تۄہہِ حُسینیاتَس پٮ۪ٹھ لیوٗکھمُت تہٕ کوتاہ کلام چھُ اَتھ پٮ۪ٹھ تۄہہِ لیوٗکھمُت تہٕ کۭتیاہَن حُسینی مُشٲعرَن منٛز کٔرٕو تۄہہِ شِرکت حُسینیتَس پٮ۪ٹھ پَکو أسۍ غنی صٲب گۄڈٕ چھِ اَکھ نظم اَکھ مےٚ لیٖچھمٕژ کٲشرِس منٛز نبی تہٕ علی یعنی پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمس بیٚیہِ حضرت علی علیہ الصلوۃ والسلامس چھُ پَنُن خراج عقیدت پیش کوٚرمُت کیٛازِ حضرت علی علیہ الصلوۃ والسلامس متعلق چھُ پیغمبر اسلام وَنان انا مدینت بابہا بہٕ چھُس علمُک شہر تہٕ علی چھُ امیُک دروازٕ علی جاے چھُ وَنان من کُنتُ مولا فاحظ علی مولا ییٚمۍ سُنٛد بہٕ چھُس مولا تٔمۍ سُنٛد چھُ علی تہِ مولا یعنی ییٚتہِ ییٚتہِ تذکیٖر أسۍ کرو پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم سُنٛد جاے چھُ وَنان کہِ تَتٮ۪ن کرو تٔمۍ سُنٛد تہِ تذکیٖر ییٚمہِ سُنٛد ذِکِر اَسہِ چھُ وَنان پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم اگر تُہۍ ذِکِر کٔرِو حضرت علی سٕنٛز سُہ ہسا چھُ عبادت صحیح علی سٕنٛز ذِکِر کَرٕنۍ چھِ عبادت تہٕ عرض چھُم کوٚرمُت اِرشاد نبی رسالت علی امامت نبی رسالت علی امامت نبی حکوٗمت علی وزارت نبی رسالت علی امامت نبی حکوٗمت علی وزارت نبی عدالت علی وکالت نبی سخاوت علی وراثت نبی رسول اللہ علی اسد اللہ نبی حبیب اللہ علی ولی اللہ نبی حفظ علی حافظ نبی قرآن علی زبان نبی ابتدا علی انتہا نبی شہر علی دروازہ نبی مصطفیٰ علی مرتضیٰ نبی مالک مختار علی حیدر کرار نبی محبوب خدا علی شیر خدا نبی رسالت علی امامت نبی حکومت علی وزارت سبحان اللہ سبحان اللہ سبحان تہٕ پمپوش صٲب تۄہہِ چھُو ریگزاری کربلا تہِ اکھ تخلیٖق لیٚچھمٕژ تہٕ مگر وٕنہِ چھو نہٕ تۄہہِ کِتٲبی صوٗرت اَتھ دِژمٕژ کیٚنٛہہ
مے کرمت یم تہ سر مے لیکھن لوگ پتہ دوپ مے یم تہ زن اہل بیت اطہار علیہ الصلاۃ والسلام بہس ہر کردار ستن انصاف کرن مے کور عرض گڈت لیکھ مے ریگستان عرب کا انقلاب رہبر حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم تم پتہ لیکھم دوم آرٹیکل امیر المومنین علی ابن ابی طالب علیہ الصلاۃ والسلام متعلق حرم پاک سے مسجد کوفہ تک کیاز علی مولود کعبہ یم آئے اللہ تعالیٰ سندس ٹھس گھرس مز ام چیزن متاثر کورمت مے تھو آرٹیکل سیرت فاطمۃ الزہرا سلام اللہ علیہ کت پہ حضرت فاطمۃ الزہرا سلام اللہ علیہ مشعل رحسان مسرات ہند خطر کیاز حضرت فاطمۃ الزہرا سلام اللہ علیہ ون کہ اکس زنان ہند خطر بہترین عبادت یہ سہ گھس نہ نامحرمس وچن نہ گھس تمس کا نامحرمس کیاز یہ حضرت فاطمۃ الزہرا جگر گوشے رسول یت پہ رسول صلی اللہ علیہ وآلہ وسلم نمائندگی کران اسلام اتھے پہ حضرت فاطمۃ الزہرا سلام اللہ علیہا یہ زن خاتون جنت اس سارن زنان ہند سردار مان تم سند آرٹیکل تھی لیوکھمت تم پہ عظمت حج عظمت حج تہ حجس پہ کیاز حج اخ رکن اخ اسلام یم سات وچان یم سات حجس گسان حجس مز گت اخسا یہ تلبیہ پرن تت اظہار کر اللہ تعالیٰ سند وحدینیت یعنی گۄڈنیتھ اللہ تعالیٰ سند وحدینیت اظہار کرنا چاہے منہس مز انسان چاہے عرفاتس مز انسان چاہے مسجد نبویس مدینس مز انسان ہر کن جائے گۄڈنیتھ اللہ تعالیٰ سند وحدینیت اظہار کرنا تہ گو یہ شرف حاصل تھی گو حرم پاکس پہ گو تھی حج بیت اللہ کرنے حج بیت اللہ کور مے 2015 مز اللہ تعالیٰ کن لچھ بوڑ شکر کہ تم دت میس اکس ناچیز انسانس موقع کہ بہ گوس اتن نس گۄڈنیتھ مسجد نبویس مز روز رسول یا جنت البقیہ حضرت زہرا سلام اللہ علیہ باقی معصومین تہذ زیارت کران اٹھن دہن دہن تک روز تمہیں پتہ گئی ہسا یہ اور حجس مز ایز حرم پاکس مز کور طواف تتن منا عرفات باقی جائن گئی مزدلفہ گئی اور ات مول مے موقع کہ ایران ات کی کانفرنس تھائمت اخس گت یونٹی آف مسلم یونٹی آف مسلم ات مز حجن حجن تہ مکس مز گتھ آ یونٹی آف مسلم اہ مز یمو وچمت کہ رائٹرس تھرو آؤٹ ورلڈ مسلمان ام سات دنیاک مسلمان ام سات ثتی لچھ لک 2015 مز حجس تو ام سات آو مے تہ موقع مے تہ مول موقع ایران کہ طرف آئی مے کال کہ اتھ پہ ہسا اخ کانفرنس شرکت شرکت ثت ہسا بنائی زی سپیچ اخ پانچن منٹن اتن سپیچ یونٹی آف اسلام تتہ دت مے گت یہ میسج کہ یم زن حجی یور آمت امبیسڈرس آف اسلام اسلامک نمائند آمت سفیر بنت یور اچھن کنس مہ کم مشکلات دنیا مز اکہ جائے ہند مسلمان اس بیس جائے ہند مسلمانس مہ کم مشکل پیش تو یہ حج بہترین پیغام آ مے تتنس موقع تتھ کور مے پتہ تہ لکھن ماہ رمضان برکتوں کا مینا سو تو اخ تخلیق لیچمت تر مز کمی ذکر تھی کرم تر مز چونکہ روز تک فرض اخ اسلام مز ات پہ حج اتھے پہ روز تر مز لوک مے ماہ رمضان برکتوں کا مہینہ گو لم اردو مز پہ لکھم پہ ماہ رمضان برکتن ہند رت یعنی ماہ رمضان روز کتہ ضروری ہے کیاز روز یم سات انسان تاوان اتس انسانس تران فکر اگر کھان بوچھ ہوت امس کتہ آس بوچھ ستان اگر کھان تریش ہوت امس کتہ تریش آس ستان یہ اخ میسج روز کیا کرنا خدا صبس اگر پاک روزو اللہ تعالیٰ کیا کر سون مگر اس وچن کہ کھان بچ ہوت صحیح کھان تریش ہوت ماشا تم سن گھس احساس یہ روز اس صرف یہ چتس پوان کہ اگر چان بستی مز چان ہمسائے گی مز چان اتن برادری مز کھان تریش ہوت کھان بچ ہوت تم سن تھو خیال پپو صاحب تک کربلا ایک مکمل درس گا سو تو اخ تخلیق لیچمت تو تر مجھ تو سوری کربلو یہ کور مجھے ذکر امی کیا درسگاہ امام حسین علیہ السلام شہادت دیت کیا ہو امی بنیادی مدہ تو مقصد بنیادی مقصد یم سا انسان جو وچان قتل حسین اصل میں مرگ یزید ہے اسلام زندہ ہوتا ہے ہر کربلا کے بعد کیا اس ون اتامت کل یوم عاشورا کل ارض کربلا پرت زمین چھ کربلا پرت دو چھ عاشورا کیا کن تہ جائے اگر کن جائے ظلم بربریت دور تب سات امام حسین علیہ الصلاۃ والسلام سن شہادت یاد پین اگر اس امام حسین علیہ الصلاۃ والسلام سن شہادت ذہنس مز تھو مشل تھو اس دنیا مز ونکن دہشت گردی ہند دور دور بربریت دور دور ظلم دور دور اگر ات کر ختم سہ کر صرف پیام امام حسین علیہ الصلاۃ والسلام امام حسین ہند پرچم اس تلو یہ امن پرچم یہ سلامتی ہند پرچم یہ انسانیت پرچم یہ انسانیت پرچم برو کن پکن اگر اس تیل دنیا مز گھر
دور دور یُس زن ظلم تہٕ بربریتُک دور دور چھُ یہِ گژھِ ختم. أتھۍ منٛز چھُ مےٚ سیٖرت علمدار تہِ چھُ تۄہہِ لیوٚکھمُت, سیٖرت علمداری کربلا. حضرت عباس علیہ الصلوۃ والسلام سُنٛد چھُ مےٚ آرٹِکل لیوٚکھمُت یُس تہِ واریاہو اخبارو کوٚر, رایہِ اسلامن تہِ کوٚر, صحافتن تہِ کوٚر, مشرقن تہِ کوٚر, سری نگر ٹایمزن تہِ کوٚر, تسکیٖنن تہِ کوٚر. حضرت عباس علیہ الصلوۃ والسلام سُنٛد چھُ اکھ اہم رول اکھ میدانہِ کربلاہس منٛز. أسۍ چھِ وٕچھان کہِ امام حُسین علیہ الصلوۃ والسلام ییٚمہِ ساتہٕ مدیٖنہٕ پٮ۪ٹھ درٛاو تمہِ ساتہٕ کِتھ پٲٹھۍ اوس سایہ کہِ طرح, یتھ ونو نہ سایہ کہِ طرح اوس حضرت عباس علیہ الصلوۃ والسلام لبیک, یعنی کانٛہہ تہِ حُکُم یُس اوس یہِ اوس اسہِ اکھ ژینوٕنۍ اکھ چھُ حضرت عباس علیہ الصلوۃ والسلام دِوان کہِ وقتُک اِمام یُس چھُ أمۍ سٕنٛز پیروی کِتھ پٲٹھۍ چھِ کَرٕنۍ. نہ سا بہٕ چھُس نہٕ أمۍ سٕنٛز پیروی امہِ وقت کران یہِ چھُ مےٚ بوے, نہ یہِ چھُ وقتُک اِمام, یہِ چھُ حجت خۄدا, یہِ چھُ وٕنکیٚن اِنسانیت بچاونہٕ خٲطرٕ درٛامُت. تَوے چھُس بہٕ أمِس سۭتۍ سۭتۍ, اگر مےٚ اتھ منٛز پَنُن زُو تہِ قۄربان پیٚیہِ کَرُن سُہ کَرٕ بہٕ, اگر مےٚ پَنٕنۍ دستہِ مُبارک تہِ پٮ۪ن دِنۍ تِم کَرٕ بہٕ قۄربان اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز أمِس پنٛنِس بٲیِس, یُس زَن حجت خۄدا چھُ, یُس زَن اِنسانیتُک علم بردار چھُ, یُس زَن نواسے رسول چھُ. تہٕ أتھۍ پٮ۪ٹھ چھُ مےٚ حُسین یاتَس پٮ۪ٹھ اکھ نظم اکھ لیٖچھمٕژ اِمام حُسین علیہ الصلوۃ والسلامَس اِرشاد تُہٕنٛدِس خدمتَس منٛز. اِرشاد عرض کَرٕ, کربلا کُن گا حُسینی کاروان, کربلا کُن گا حُسینی کاروان, نوٗر دٔریا تارکن ہٕنٛز کہکشان, نوٗر دٔریا سۭتۍ ما تُل کینٛہہ یِمو سامانہِ جنٛگ, سۭتۍ ما تُل کینٛہہ یِمو سامانہِ جنٛگ, بس چھُ منشوٗر یِہُنٛد امن و امان. وٕچھو امن و امان چھُ منشوٗر کربلا ہُک. کربلا کُن گا حُسینی کاروان, نوٗر دٔریا تارکن ہٕنٛز کہکشان, سۭتۍ ما تُل کینٛہہ یِمو سامانہِ جنٛگ, بس چھُ منشوٗر یِہُنٛد امن و امان, بس یِمے گٔے مانہِ ہے ذبحِ عظیٖم. علامہ اقبال تہِ کران پنُن نظرانے عقیٖدت, بس یِمے گٔے مانہِ ہے ذبحِ عظیٖم, چھِکھ پدٮ۪ن تل چشمے زم زم وُزان. حقیقت حقیٖقت, بس یِمے گٔے مانہِ ہے ذبحِ عظیٖم, چھِکھ پدٮ۪ن تل چشمے زم زم وُزان, رحمتٕکۍ دٔریا کرن جٲری یِمے, یِمے یِم سرابن چھی بناوان گُلستان, یِم سرابن چھی بناوان گُلستان, یِم کرن شکل قمر ردے شمس, یِم کرن شکل قمر ردے شمس, زیر فرمان چھِ یِمن کونو مکان, زیر فرمان چھِ یِمن کونو مکان, دور ناون گُر یِمے ظلمات مٔنٛزۍ, دور ناون گُر یِمے ظلمات مٔنٛزۍ, شہ سوارے کربلا یِمنٕے ونان, یِم چھِ یدُ اللہ وجہ اللہ یِمے, بے شک یِم چھِ یدُ اللہ وجہ اللہ یِمے, یِم لِسانے حق یِمے قۄدرت زبان, کونسرو تسنیٖم یِمنٕے گو عطا, بس یِمے گٔے رحمتٕکۍ بحرے رواں, چھِکھ جبیٖنن پٮ۪ٹھ لیٚکھِتھ فتح مبیٖن, چھِکھ جبیٖنن پٮ۪ٹھ لیٚکھِتھ فتح مبیٖن, چھِکھ جبیٖنن پٮ۪ٹھ لیٚکھِتھ فتح مبیٖن, زُو کرن قۄربان سپنن کامران, زُو کرن قۄربان سپنن کامران, یِم رسول اللہ سٕنٛدۍ جانے جِگر, یِم رسول اللہ سٕنٛدۍ جانے جِگر, جِن تہٕ بے انسان اِہندی مدح خان, شولہٕ وٕنۍ کیاہ چہرٕ چھِکھ پمپوش زن, شولہٕ وٕنۍ کیاہ چہرٕ چھِکھ پمپوش زن, فخرِ یوٗسوٗف گٔے یِمے جنتٕکۍ جوان, شولہٕ وٕنۍ کیاہ چہرٕ چھِکھ پمپوش زن, فخرِ یوٗسوٗف گٔے یِمے جنتٕکۍ جوان, کربلا کُن گو حُسینی کاروان, نوٗر دٔریا تارکن ہٕنٛز کہکشان, سۭتۍ ما تُل کینٛہہ یِمو سامان جنٛگ, بس چھُ منشوٗر یِہُنٛد امن و امان. زبر زبر, سٮ۪ٹھاہ اَصٕل سٮ۪ٹھاہ اَصٕل. یہِ مَمبوٗج صٲب, تۄہہِ چھُو لیوٚکھمُت شیٖرِ مادر, اَمِچ اہمیت تہٕ افٲدیت, ماجہِ ہُنٛد شیٖر. ماجہِ ہُنٛد شیٖر بِلکُل چھُ مےٚ اکھ مضموٗن اکھ لیوٚکھمُت, کیونکہِ ماجہِ ہُنٛد حق وَسہِ اکھ ہیٚکہِ نہٕ ماجہِ ہُنٛد حق ؤسِتھ نَکھٕ کِہیٖنۍ, تہٕ یُس زَن یہِ ماجہِ ہُنٛد شیٖر چھُ یہِ کوتاہ چھُ بَچَس خٲطرٕ ضروٗری, تہذیٖبُک اَثر گٔیا پَتہٕ سانٮ۪ن یہِ ہسا ہِندُستانَس منٛز تہِ یا سٲنۍ ہَمساے مُلک چھِ تِمن منٛز تہِ گٔیا مغربی تہذیٖبُک اَثر کہِ بوتلہِ ہُنٛد دۄد. بِلکُل, سُے چھُ مےٚ اَتھ منٛز اہمیت کٔرمٕژ بیان کہِ یُس زَن ماجہِ ہُنٛد ضروٗری چھُ. بیٚیہِ چھُ اَمیُک ساروی کھۄتہٕ بوٚڑ بارٕ چھُ یُس موج پَنٕنِس بَچَس شیٖر دی, تَمہِ سۭتۍ چھِ یِمن اکھ شفقت اکھ, أمِس بَچَس منٛز چھِ مادری شفقت اکھ پٲدٕ گژھان, یۄس نہٕ بوتلہِ دۄدٕ سۭتۍ گژھِ. لول تہٕ ماے تہٕ محبت یِمن دۄن ماز بانہٕ ؤنۍ ماجہِ پٔتر, یہِ چھُ نیچرل وے, تَوے چھُ تھوٚومُت اللہ تعالیٰ ہن کہِ یہِ چھُ یُس زَن دۄد چھُ یہِ چھُ پٔرفیکٹ ڈایٹ دُنیاہَس منٛز, مُکمل غذا ڈایٹ چھُ, یہِ چھُ مُکمل غذا. اس لیے چھُ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن مَشورٕ, ییٚمہِ ساتہٕ تہِ لۄکُٹ بَچہٕ آسہِ تٔمِس گژھِ زیادٕ کھۄتہٕ زیادٕ پَنٕنہِ شیٖر ماجہِ ہُنٛدُے دۄد, ماجہِ ہُنٛدُے دیُن. اَہن حظ حقیٖقت چھِ. تۄہہِ چھُو غالِب غالِب ادیٖبُن کی نظر مےٚ,
اتھ پٮ۪ٹھ تہِ اکھ تخلیٖق لیٚچھمٕژ؟ بہٕ کوتاہ وَنہٕ تۄہہِ کوتاہ چھُ لیوٚکھمُت غالب؟ یہِ چھُ اللہ تعالیٰ سٕنٛزِ نوٲزِہَس منٛز کیٛاہ ہٮ۪کو ؤنِتھ، مےٚ ہیوٚن نا چیٖز پَتہٕ مےٚ اَتھ قلمَس منٛز اَثر دیُن، یہِ چھُ اللہ تعالیٰ سٕنٛز اَکھ یہِ ہَسا یہِ بہٕ کۭتِہ زبٲنۍ کَرٕ خۄدایَس کُن شُکُر کہِ یہِ مےٚ اللہ تعالیٰ ہَن دیُت، تَتھ منٛز چھُس بہٕ لَچھ بوٚد کَرور بوٚد شُکُر کَران۔ غالِب سُنٛد تہِ چھُ واریاہ علامہ اقبالَس پٮ۪ٹھ تۄہہِ قلم تُلمُت، تَتھ پٮ۪ٹھ تٔمۍ سٕنٛز شٲعری مُتعلِق چھُ تۄہہِ قلم تُلمُت، تَتھ پٮ۪ٹھ چھُ اَکھ تخلیٖق تۄہہِ لیٚچھمٕژ، یِم زَن شاعری مشرق چھِ یِوان ماننہٕ تِمَن پٮ۪ٹھ تہِ لیوٚکھ مےٚ دوٚپ أمِس تہِ أمِس چھِ پنٛنہِ طرفہٕ سٮ۪ٹھاہ لول بوٚرمُت اَتھ کَتھ اِنسٲنیتَس، یا ییٚمہِ ساتہٕ حُسینیتَس پٮ۪ٹھ کٲفی لیوٚکھمُت، حُسینیتَس پٮ۪ٹھ چھُ یا بیٚیہِ بہٕ تۄہہِ وٕچھتو گۄڈنٮ۪تھٕے ییٚمہِ ساتہٕ کھیٖران کَر سکھا مُجے جلوہ دانِشے فرنٛگ، سۄرما ہے میری آنکھ کا خاکے مدیٖنہ و نجف، وٕچھو مدیٖنَس سۭتۍ کوٗتاہ لول چھُ بَنان، نجفَس چھُ تُلان نجفہِ اَشرف چھُ، بِلکُل بِلکُل، یہِ چھُ علامہ اقبال، یہِ چھُ شاعری مشرق، یہِ چھُ بجر، یا یِتھَے پٲٹھۍ وٕچھتو تُہۍ ییٚمہِ ساتَن چھُ وَنان اِسلام کے دامن مےٚ بَس دو ہی چیٖزے ہیں، اِک ضربِ ید اللہ اِک سجدہ شبیٖر، اَتہِ تہِ ضربِ ید اللہ سُنٛد، دوٚیمہِ پَتہٕ وَنان مقبوٗلیت کۭژاہ چھِ اِمام حُسین علیہ صلاتُ وَسلام سٕنٛز۔ تہٕ چوٗنٛکہِ تُہۍ کوٚروٗ اِبتِداسٕے منٛز أنیٖس صٲبُن اَکھ شعر کوٹ، أنیٖس کی شخصیت، أنیٖس شخصیت اور فن، تٔمۍ تہِ چھُنہٕ مُتٲثر تُہۍ واریاہ کٔرمٕتۍ، تٔمِس پٮ۪ٹھ تہِ چھُ تۄہہِ قلم تُلمُت، تٔمِس پٮ۪ٹھ چھُ تۄہہِ تخلیٖق لیٚچھمٕژ، چوٗنٛکہِ اگر أسۍ کَتھ کَرو تُہۍ کٲفی چھُ تۄہہِ لیوٚکھمُت، تہٕ مگر وٕنیُک تامَتھ چھَنہٕ اَتھ کِتٲبی شکل دِنہٕ آمٕژ کہِ اَمہِ خٲطرٕ چھُ گوٚو نہ تہِ کُنہِ اِدارَس نِش، یا تۄہہِ کٔرو نہ اَمہِ باپَتھ پہل تاکہِ یہِ روزِ ہے محفوٗظ، تاکہِ یہِ واتہِ ہے جایہِ جایہِ واتہِ ہے، یِم زَن قایریٖن چھِ تِمن تامَتھ واتہِ ہے تُہُنٛد یہِ کلام۔ وۄنۍ چھُ مےٚ اِنشاء اللہ قدم تُلمُت، یہِ چھُ مےٚ پَبلِش تہِ گژھِ وۄنۍ اِنشاء اللہ، کَمپیوٗٹرایزر تہِ چھِ مےٚ بَنٲومٕژ، اَتھ چھُ مےٚ ناو تھوٚومُت حرمہِ پاک سے مسجدِ کوفہ تک، یَتھ پٮ۪ٹھ مےٚ عرض کوٚر کہِ مےٚ چھِ اَتھ منٛز کٔرمٕژ پَنٕنہِ طرفہٕ حق ادا کرنٕچ کوٗشِش کہِ اہلِ بیت اطہار علیہ صلاتُ وسلام یا کربلٕکۍ شہیٖد چھِ تِہُنٛد تذکر گوٚژھ اَتھ منٛز، یا اَتھ منٛز اَمہِ علاوٕ چھِ اِسلامٕکۍ جُز چھِ، حج چھُ، تَتھ پٮ۪ٹھ چھِ مےٚ کٔرمٕژ لیکھنٕچ کوٗشِش، یا یِتھَے پٲٹھۍ نٮ۪ماز کہِ برکتیں، تَتھ پٮ۪ٹھ چھِ مےٚ کٔرمٕژ کوٗشِش لیکھنٕچ، ماہِ رمضان چھُ، تَتھ پٮ۪ٹھ چھِ مےٚ کٔرمٕژ کوٗشِش لیکھنٕچ، تہٕ اِنشاء اللہ آسہِ دٔستی وۄنۍ کَرو یہِ پَبلِش۔ تۄہہِ چھُو اَکھ بیٛاکھ کٲشرِس منٛز تہِ، تِکیٛازِ حق بہٕ کَرٕ پنٛنہِ طرفہٕ حق ادٲیی، تۄہہِ چھُو شہادت حضرت علی اکبر علیہ السلامَس پٮ۪ٹھ تہِ قلم تُلمُت، تَتھ پٮ۪ٹھ تہِ چھُ تۄہہِ لیوٚکھمُت، سۄ تہِ چھِ اَکھ تخلیٖق تُہُنٛد۔ بِلکُل، مےٚ دوٚپ ییٚمہِ تہِ ساتہٕ بہٕ کربلاہَس پٮ۪ٹھ کربلہُک تذکر چھُس کَران، ییٚمہِ ساتہٕ مےٚ ریگہِ زارِ کربلا لیٚچھ کٲشرِس منٛز اَکھ ٹاک اَکھ، سۄ کٔر مےٚ پَتہٕ ریڈیو پٮ۪ٹھ نَشر پنٛدہَن مِنٹَن ریگہِ زارِ کربلا، تَتھ منٛز کوٚر مےٚ کوٗشِش کہِ بہٕ گوٚژھُس ہر کٲنٛسہِ ہُنٛد کِردار اَتھ منٛز ٹَچ کَرنٕچ کوٗشِش کَرُن، یعنی اِمام حُسین علیہ صلاتُ وَسلام سُنٛد رول کیٛاہ چھُ اَتھ منٛز، جِنابِ زینب کُبری سلام اللہ علیہ کِتھ پٲٹھۍ چھِ جذبہٕ تہٕ شہادتُک اَکھ دَرس اَکھ دِوان اَتٮ۪ن نَسَن پنٛنٮ۪ن نوٗری دیٖدَن، یا علی اکبر علیہ صلاتُ وَسلام کِتھ پٲٹھۍ چھُ اَتٮ۪ن نَسَن صُبحٲے نٮ۪مازِ صُبحَس اَذان پَران اور دُنیاہَس یہِ میسیج دِوان کہِ اگر اَسہِ چھُ کانٛہہ پیغام، سُہ چھُ صرف یہِ اللہُ اکبر زِندٕ تھاونہٕ خٲطرٕ، صحیح چھُ پَتہٕ اَذان، اَتٮ۪ن چھُ سانٮ۪ن نوجوانَن خٲطرٕ اَکھ دَرس اَکھ میلان کہِ ییٚمہِ ساتہٕ صُبح آسہِ پھۄلان تَمہِ ساتہٕ آسہِ تِمَن علی اکبر علیہ صلاتُ یاد پٮ۪وان، کربلہٕچ اَذان پٮ۪وان یاد، اور تِم آسَن پادمہِ محشر روزِ زِندٕ تٔمۍ سٕنٛز سُہ آزان، ہر وقتہٕ وقت روزِ تٔمِس ہمیشہٕ یادٕ کَران، یُس اِمام عالی مقام علیہ السلامَن تہٕ وسلامَن شہادت روزِ، یہِ روزِ، یہِ سِلسِلہٕ چھُ جٲری، یہِ روزِ تا قیامَت تامَتھ روزِ شہادت منٛز چھِ اُردوَس منٛز مےٚ اِمام علی مقام علیہ السلاتُ وسلامَس اَکھ پَنُن خراج عقیٖدت پیش کوٚرمُت، اِرشاد، اگر اِجازت آسہِ تہٕ بہٕ کَرٕ اِرشاد، کیسے کروں بیان میں رتبہ حسین کا، کیسے کروں میں بیان، کیسے کروں حسین کا میں رتبہ حسین کا، نانا کے دین کے واسطے صدقہ حسین کا، غلبہ ہے آج پھر سے غاصب یزید کا، غلبہ ہے آج پھر سے غاصب یزید کا، مقصود پھر ہے آج وہ جذبہ حسین کا، صحیح، غلبہ ہے آج پھر سے غاصب یزید کا، مقصود پھر ہے آج وہ جذبہ حسین کا، ظالم کے ظلم جبر پہ تڑپتی تھی سرزمین، ظالم کے ظلم جبر پہ تڑپتی تھی سرزمین، رویا تھا کتنے درد سے کوچا حسین کا، بچے بھی کٹ کے ہو گئے اس رہ پہ شہید، گونی صاحب شعر چھُ، بچے بھی کٹ کے ہو گئے اس رہ پہ شہید، تھا کس قدر دلیر وہ کنبہ حسین کا، جاتا ہے لے کے جانب منزل پہ نقش پا، کتنا حسین ہے دیکھے رستہ حسین کا، تاغوتی حکمرانی مٹانے کے واسطے لانا پڑے گا پھر وہی لہجہ حسین کا، تاغوتی حکمرانی مٹانے کے واسطے لانا پڑے گا پھر وہی لہجہ حسین کا، ہو کے شہید کر گئے دین کو وہ جاویداں، ہو کے شہید کر گئے دین کو وہ جاویداں، رشتہ تھا کتنا دین سے پختہ حسین کا، دعوے تھے جان نثاروں کے یوں تو وہاں، مگر بس آستین کا سانپ تھا کوفہ حسین کا،
قربانیوں کا درس ہے اس میں چھپا ہوا منی صاحب قربانیوں کا درس ہے اس میں چھپا ہوا کیجئے بیان ہر کہیں قصہ حسین کا قربانیوں کا درس ہے اس میں چھپا ہوا کیجئے بیان ہر کہیں قصہ حسین کا پمپو صاحب چونکہ تو چھو کشی کلام لکھمت یہ میں بار بار ذکر روز کران تو ہی ایک پروگرام اس میں تو تو چھو نواتی لکھمت ات پر تو کلام تر کتیا نوا لکھی تو خصوصا یت ورس من کس نوا آت محرم چلو اس تو ات من کس نوا چونکہ چلانی محرم ایام چلان چونکہ شعر ایام مصیبت شعر ونان مجھ سے کہا کسی نے وفا کی مثال دو مجھ سے کہا کسی نے وفا کی مثال دو میں نے قلم اٹھایا اور عباس لکھ دیا میں منتہی گڈ پیٹھے کی مش عقیدت واریا حضرت عباس علیہ الصلوۃ والسلام سیتن آسنتی گسی تے گسی پچھم اخروبے اردو مس مزن امی حوال امی حوال حضرت عباس علیہ الصلوۃ والسلام اس پن خراج عقیدت پیش کرمت دنیا کے ن میں جاو حشم ڈونڈ رہا ہوں دنیا کے ن میں جاو حشم ڈونڈ رہا ہوں اب ان کا فقط لطف کرم ڈونڈ رہا ہوں مجھ کو تو عقیدت ہے فقط اہل وفا سے مجھ کو تو عقیدت ہے فقط اہل وفا سے عباس کے میں نقش قدم ڈونڈ رہا ہوں بے چھس علامہ عارف صاحب اس تم سن ایک روبی چھس بہ زبردست متاثر کورمت تو سر بہ سر کران نظرانہ عقیدہ حضرت عباس علیہ السلام ارشاد تمہیں پتہ ون بہ تہ اس میں یہ حسن نوا چھ لکھمت کیسا لگتا ہوں جب مدح اہل بیت کرتا ہوں کیسا لگتا ہوں جب میں اہل بیت کرتا ہوں کیسا لگتا ہے میرے سر پر علم عباس کا کیسا لگتا ہے جب میں اہل بیت کرتا ہوں کیسا لگتا ہے میرے سر پر علم عباس کا ہم غلامان علی مرتضی مشکل کے وقت ہم غلامان علی مرتضی مشکل کے وقت چوم لیتے ہیں یا علی کہہ کر علم عباس کا چوم لیتے ہیں یا علی کہہ کر علم عباس کا تو ام سی حضرت عباس علیہ الصلوۃ والسلام اس میں یہ محرم برونٹ اخ ہفتہ پنن اخ نظران عقیدہ ارشاد بغیر عرض تہندس خدمت مز علی سن نور نظر یا عباس علی سن نور نظر یا عباس ژٕ چھُکھ فاطمہ سُنٛد جِگر یا عباس بے شک علی سن نور نظر یا عباس ژٕ چھُکھ فاطمہ سُنٛد جِگر یا عباس سہل چھا ژےٚ بازو تہِ کٔرہے جُدا سہل چھا ژےٚ بازو تہِ کٔرہے جُدا سہل چھا ژےٚ بازو تہِ کٔرہے جُدا خۄدایَن بخشنے ژےٚ پر یا عباس علی سُنٛد نوٗر نظر یا عباس ژٕ چھُکھ فاطمہ سُنٛد جِگر یا عباس حسیٖنہ وٕچھِتھ چون نوٗر جبیٖن حسیٖنہ وٕچھِتھ چون نوٗر جبیٖن چھِ منٛدچھان شمسو قمر یا عباس کیٛازِ حضرت عباس علیہ الصلوۃ والسلام چھُ اکھ لقب قمر بنی ہاشم بالکل زوٗن سُنٛد بنی ہاشمی چھُ زوٗن چھُ حضرت عباس قمر بنی ہاشم تمیُک چھُ مےٚ ییٚتٮ۪ن آسان تذکر کوٚرمُت حسیٖنہ وٕچھِتھ چون نوٗر جبیٖن حسیٖنہ وٕچھِتھ چون نوٗر جبیٖن چھِ منٛدچھان شمسو قمر یا عباس علی سُنٛد ژٕ نوٗرے نظر یا عباس ژٕ چھُکھ فاطمہ سُنٛد جِگر یا عباس حُسینن علم تے ژےٚ کٔرنے عطا حُسینن حُسینن علم تے ژےٚ کٔرنے عطا وقس آسہِ یوٗتاہ بجر یا حُسینن علم تے ژےٚ کٔرنے عطا وقس آسہِ یوٗتاہ بجر یا عباس علی سُنٛد ژٕ نوٗرے نظر یا حقیقت ژٕ چھُکھ فاطمہ جِگر یا عباس بنی ہاشمن ہُنٛد ژٕ چھُکھ مہتاب بنی ہاشمن ہُنٛد ژٕ چھُکھ مہتاب گٹن منٛز ژٕ نوٗرے سحر یا عباس علی سُنٛد ژٕ نوٗرے نظر یا عباس ژٕ چھُکھ فاطمہ سُنٛد جِگر یا عباس دِتُتھ سر کوٚرُتھ سر ژےٚ کربو بلا دِتُتھ سر کوٚرُتھ سر ژےٚ کربو بلا کوٚرُتھ فتحِ کوفُک شہر یا عباس علی سُنٛد ژٕ نوٗرے نظر یا عباس ژٕ چھُکھ فاطمہ سُنٛد جِگر یا عباس کرے مال اولاد قربان ژے کرے مال اولاد قربان ژے قربان ژے وندے پایہِ نازن بہٕ سر یا عباس کرے مال اولاد قربان ژے وندے پایہِ نازن بہٕ سر یا عباس علی سُنٛد ژٕ نوٗرے نظر یا عباس ژٕ چھُکھ فاطمہ سُنٛد جِگر بہت خوب بہت خوب مولا سراپا مُنور مےٚ گژھِ ہے وجوٗد سراپا مولا سراپا مُنور مےٚ گژھِ ہے وجوٗد کٔرِو نا مےٚ کُن اکھ نظر یا عباس سراپا مُنور مےٚ گژھِ ہے وجوٗد کٔرِو نا مےٚ کُن اکھ نظر یا عباس علی سُنٛد ژٕ نوٗرے نظر یا عباس ژٕ چھُکھ فاطمہ سُنٛد جِگر یا عباس حقیٖقت پَرُن مشکہِ کوٚرہے تہٕ روٚٹہے ژےٚ آب اوہو پَرُن مشکہِ کوٚرہے پَرُن مشکہِ کوٚرہے تہٕ روٚٹہے ژےٚ آب
پریون مشک کور ہے تو روٹ ہے چا اب ودان چھ فرات چ نہر یا بہت کو بہت کو بہت چڑا پریون مشک کور ہے تو روٹ ہے چ اب ودان چھ فرات چ نہر یا عباس ولی سن سنورے نظر یا عباس سچک فاطمہ سن جگر یا عباس بہت کو سر سبز شاداب پمپوش چھس بسر سبز شاداب پمپوش چھس بسر سبز شاداب پمپوش چھس یہ چھم جان لولک اثر یا عباس حقیقتن حقیقت بسر سبز شاداب پمپوش چھس یہ چھم جان لولک اثر یا عباس علی سنت نور نظر یا عباس چھک فاطمہ سن جگر یا عباس غلام علی پمپوش صاحب میں ون دو تو یم سات تو یہ نوا لکھو کیا کیفیت اس تم سات تو یم سات میں یہ نوا لکھ میں کر ات مز عرض یہ پرون مشک کو ہے ترٹ ہے فرات چ نہر یا عباس منو تو حقیقت ہت پھر اس میں تن پٹن پورمت یہ تسلی اس نے مولمت کی چھن ملان کی اور یوتا گو یہ مقبول یہ کرنو پت میں سٹوڈیو اس میں دے جڑی بلس میں جڑی بلس میں امام بارک امام بارس میں گو یہ پتا تو باقی ان جائیں تے دور دراز جائیں آو پتا یہ ہت اس یہ مقبولیت مولان بخش میں کہ واری ہن جائیں آو یہ اس محرم اس میں تے میں چھ سٹوڈیو اس میں کرنو مت حضرت عباس سے ناظرین تے کرو شیئر ان نوا تاکہ تم تے سبدن مستفید تم تے کرن سعادت حاصل بسم اللہ نورے نظر یا عباس چھک فاطمہ سند جگر یا سہل چھاچے بازو تکری ہے جدا خدایاں بخش نہیں جے پر یا حسینن علم تی ذکر نہیں آتا وقس آسیو بجر یا عباس کریم الاولاد قربان چه وندے پائنا شکر ہے تروئی چے آ ودان چھے فرات نہر یا سر سبز شادا پمپوش چھوس یہ چھو جان لو اثر نورے
نظر یا عباس نظر یا عباس تو غلام علی پمپوش صاحب یم سات اس کت کرو تہج زندگی ہز مختلف گوشش تہج زندگی اگر اس ادبی لحاظ کت کرو کشس ادبس تہ چھو سٹھا خدمت کرمز اردوس گئے استی تو یم زن سان زون رسائی ادب چھو تہ چھو سن نظر تو یم زن سان مرسی چھ کلاسکی مرسی چھ تم حوالہ کیا چھو تہ ون یسان تمن بند سہ کلام کت چھ سون تہ تت کت پٹھ ہیکو زیادہ کھت زیادہ پوچھر دیت وجود تہ کشر مرسی یس زن چھ اس باغی برت سرمایہ اخ ات مز چھ انیس کاظمی صاحبن تہ واریاہ خدمت کرمز واریاہ محنت تمو کرمز یس کشر مرسی ونکنس چھ یا موجود دورس مز وچھو اس مقبول ساجد صاحبن یا شاہد بڈگامی صاحبن لش کشمیری مرسی ہن تواریخ یس زن اتا مقبول گئی کہ سہ آئہ پاکستانس مز تہ یونیورسٹی نصابس مز پیش کرنے کشیر مز تہ پنجاب یونیورسٹی مز تہ اور ایون کے اے ایس یا آئی پی ایس آفیسرس یم زن چھ سلیبس آسان تتھ مز تہ آئہ ییچہ کشیر مرسی ہن مقبولیت گمز یہ آئی نصابس مز یونیورسٹی لیولہ پہ پیش کر یہ کچھ اتن نسن سان یعنی بیس کن ادب اگر اتن مثال دمو کہ مرسی کچھ تھود گمز یعنی مقام مقام کتہ لوگمت تو ات مز لکھ میں پتم پھر اخ مقال اخ تلشا میں خوش دم اخ مرسی نگار شعر خوش دم صاحب تذکر تمو کت پہ مرسی خدمت کرم یا باقی تم ایسے کہ نولر بسان یتن شیر آبادس ستن بسان تم اور تمہن وچت تم کچھ گئی مقبولیت مرسی مز تو اور تمو یم سات پہ کربلا مولا گئے مولا کتیا تم مقبول کہ تمو لب تی نس پہ وفات لبک تی تم کربلا مولا منقبس مزہ مولا علی علیہ الصلاۃ والسلام سم سات منان مز کربلا قبر وارا میلی اے میانہ مولا مے کور یہ نظرانہ پہ طرف لول کہ مے گھس کربلا مز یہ قبر وار میلن تھی وچو ام سند دعا کوتا مقبول گو یم سات یہ اخری ونس مز گو زیارت کربلا مولا کربلا سن تدب آسان کربلا سن آئیڈینٹی کربلا سن پہچان امی کمس شوق آسان یم سات مرزا یہ ووت اور خوش دم اور ام لوگ اتینس تھی کربلا مولا اگر علمی کمالات ہز کت کرو سان کشر مرسی رسائی ادبی کے حوالہ چونکہ مقام بد مرسی تو کوتاہ کمالات امو سان مصنفو ہومت ات مز اگر کشر ادبی کے حوالہ حوالہ یم سات وچان سن مصنف ثمت تم علامہ ثمت تم مجتحد ثمت تمہن واریاہ اوسمت کشرس پہ اردوس پہ فارسیس پہ ایون سنسکرتس پہ تظر تمو مرسی چھ لچمت اچھ وچان یم سات مرسی ہند آغاز گھان کن تہ جائیں امام بارس مز یا مجلسن مز تک گڈ اللہ تعالیٰ سن عظمت بیان کرنا حمود ہمان حیران انسان گسان کہ یمو کچا کمال ات مز عروج کوتا مز لوگمت کہ ونکینس یم زن شاعر کہ ہکن نت پہ بیان کرت اللہ تعالیٰ سن عظمت اللہ تعالیٰ سن بیان ات پہ کشر مرسی مز آمت کرنا اور یم سات پہ وچان مدح یم سات پیغمبر اسلام حضرت محمد مصطفیٰ صلی اللہ علیہ بیان کر اور تمہ پہ یم سات وچان پہ مدح امیر المومنین علیہ الصلاۃ والسلام سن یا پہ یم سات رداد درد کربلا پیش کورمت تھی وچتو یم سات کربلا اکس مرسی پہ سنان دردس سنان اور جگر انسانس ثنان زن باسان سالم کہ یہ بروٹ کن زن آسان یہ مصنف اوسمت ات ست ست پکان ات کربلا کت پہ لفظن ہز یہ ثر کرم تو کت پہ تمو لفظ کرمت فٹ تو یو زن ونکس سون مرسی بوزن وول تمس تامت سادہ الفاظن مز واتن یا ونکس اسرس ادبس مز یا زن یہ سن کلاسکی مرسی ات مز ونکس سو ڈکشنری تہ آمت یم زن سخت سخت الفاظ تمہ ترجمہ کر آمت تو ونکس سنس بوزن ولس یہ ونکس کھانا مشکلات گو ات یہ کت نیران ٹاکار پٹ علمی کمالات تمہن ثمت بہترین ات جور مے عرض کور کہ تمہ مجتحد ثمت تم علامہ ثمت تم بہترین رائٹر ثمت بہترین قلم کار ثمت تمہن علمس پشرس پہ نظر ثم اردوس پہ نظر ثم پرشنس پہ نظر ثم سنسکرتس پہ نظر ثم اور عربی یم سات وچان کھان تہ مرسی ٹچ گسان یتن قرانک الفاظ آن تو یم سات پہ وزن آت وزن مے باسان ات درو واش پہ بنے الگ اخ منفرد مقام ونکین اگر سن عزادار کن تہ جائیں اگر ایرانس مز گو زیارتس پہ واتو یا کربلا مولا واتو تتہ سن مرسی
پران تہ تمس چونکہ غلام علی پمپوش صاحب تہ گو عراق تہ تہ گو شام تہ تہ گو ایران تہ تہ گو سعودی عرب تہ تو کیا باسو تشر مرسی تہ پارنہ سنشر تہ پارا یا زن زن شام کے لک یا ایران کے لک یا عراق تم بوزان تمہن ات مزا مول پھران سات شامس مزے جناب زینب قبرا صلی اللہ علیہ روزس مزر مرسی پارنہ اور پتہ باقی ہمسائے ملک پاکستان بنگلہ دیش تم تزن سی متاثر گانا دپان تھی اکوٹ پہ ات رٹان یہ سا الگ اخ منفرد اخ مقام کران ات نسل اچھا ام پتہ سات کربلا مزہ وات کربلا فرات کس بٹھس پہ آئی مرسی پھن حضرت عباس علیہ الصلوۃ والسلام سندس روزس مولا امام حسین علیہ الصلوۃ والسلام سندس روزس نبر کن اور یم سات بہ زیارتس پہ اسس بہت لچھ بود شکر کران مے دمو تم اس کربل تڑپ لکچار پہ یہ پہ تصویر زہرا پھران پہ پان گیت اللہ اکبر سوئی تری لٹ پہ الحمد للہ پاران سبحان اللہ پاران یہ اس میں کربل تڑپ ات یم سات بہ منگان اس خداس پہ اس ہت پھر آسان ونان خدایا میانہ مولا یہ محرم کر تم کربل نصیب یعنی ہات بند اس بہ رٹان تصویر اور اللہ تعالیٰ گو پہ مہربان دم محرمے ووتس بہ کربل اور یم سات پہ مے موقع میول حضرت عباس علیہ الصلوۃ والسلام سندس حرمس نبر کن مجلس پھنک اتن واریاں کنٹری اردوس مز پہ مجلس اور یم سات مے یہ وچ کروڑ بد لک لبیک یا حسین کران لبیک یا عباس کران مے دس صدا دس میانہ مولا ثوس تمہ اک آب قطر خطر اک آب پیال خطر تڑپان تھی وچو ونکن کتیا عزادار تہد سہ پیغام برو پکن کت پہ تریش ات نسن بگران اور تہ سو تمہ سات گو تہ بازوئی مبارک ات نسن جدا حقیقت علم ات نس بازوئی مبارکو مز پتھر مگر تھی وچو لچھ بد کروڑ بد لک ونکس تہ سہ میسیج دان لبائی کران یا باس یس تیت علم علم تریش ہوت یتن نسن کت پہ خدمت کرنے چانے عزادار کت پہ علم بلند کر یہ سہ علم یہ ٹرینگ وی دان دنیا میسیج دان اگر کن تہ جائیں بربریت دور آس نیرو تت حضرت عباس علیہ الصلوۃ والسلام سن علم کرو بلند اور اس کرو نا برداشت کس پہ گھر ظلم گھو اور اس یہ عزادار اور یہ پہ زیارت کرت امس پہ ذمہ داری پہ آسان یہ ووت کربلا مولہ مند امس پہ زیادہ امام حسین علیہ الصلوۃ والسلام سنس میسیج میسیج حق صداقت میسیج وت گھس نس بند گھن تریش ہوت گھس نا روز بشوت گھس نا روزن کی کربلا مس تھی تم ظلمو اس مہ ظلم اگر حسینی کردار پیش کرن اس امام حسین بشوت کم بشوت تھوان اس وت ایون اس عزادار ہند جلوسن مز تی میسیج کنوے کران اگر کن تہ جائیں یم سات نیران کی عزادری ہند پیغام بالکل یہ پکن یہ پکن بروٹ یہ میسیج برو پکن پہ اگر ایمبولینس آس ام سات یا سن ورکر آن تم گھن جائے دن دان ونکن بالکل سی نوجوان لبائک کران ات پیغام بالکل سات ایمبولینس آس تمس ونان نیر تو جلوس اکس سائڈس کن اس پیغام محرم یہ وچ پہ تھی گیت یپر کن امام حسین علیہ السلام آئی وت رٹنہ مگر رٹو نت پیغام امام حسین علیہ الصلوۃ والسلام وت ترو پیغام وت ترو تریش چیو تریش چیو مگر یم سات تریش چو تم سات پزو مے یاد یم سات تریش گلاس لکٹ علی اسکر شین رتن ہند معصوم بچہ ہیت دراس بہ اور مے کور ظلمن حجت یم سات مے دوپ اما ونن پگہ مے اس بی دنیا اخ میسیج اک دن تھی وچو انسانیت کتہ گریمس یم کتہ انسانیت دور گمت یمن سی بہ جنگ چھس کران اگر امن مز ذرا بر انسانیت آسے اس شین رتن ہند معصوم تریش ہوت چھ اس پنی زبان خوشک ہاوان یمن یم لگاوان امس تیل تیر اور یمو کور یہ بے دردی سان پامال اتن نس مگر امام حسین علیہ الصلوۃ والسلام دس دنیا میسیج تھی وچو انسانیت زندہ تھونے خطر کور یتن نس پن علی اکبر علی اصغر علیہ الصلوۃ والسلام دی قربان مگر ام پتہ امام حسین کیا آواز دیوان حل من ناصرین چھاکا اس میں مدد کرے کیا امام حسین علیہ الصلوۃ والسلام چھ پن زو بچاون اتن تم خطر چھ مدد نہ یہ دپان یمن تھی بی انسانیت کس دائرس مز اگر تہ مے علی اکبر کورون شہید بہ بخشو تہ سہ بہ منگ خداس بہ بخشو تہ اگر حضرت عباس علیہ الصلوۃ والسلام بازوئی مبارک جدا کرو بہ بخشو تہ سہ اگر علی اصغر تہ کور مگر تھی تو انسانیت کس دائرس مز ام پتہ تہ سانہ انسانیت میسیج یہ کنوے کران یہ انسانیت میسیج اس برو پکن کربلا زندہ تاؤن کربلا وقت ضرورت جلوس کڑی وقت ضرورت عزاداری وقت ضرورت تو بمبو صاحب چونکہ تھی ووتو تک جائیں پاکس پہ تھی گو ذریعس مز امام حسین علیہ السلام تھی گو ذریعہ حضرت عباس مز تھی گو شام تھی گو یہ سا یہ مدینہ شریف تم سات تھی کربلا مولا گو
کیا محسوس گو تمہیں تمہیں ساتھ آئیتی کربلائی مولا حسمت زمان بے بے کہ بوسس میرے نیسن چنس بواریا متحصر کرمت میرے نیسن اخشار چھتے ہم لکھمت حضرت عباس علیہ السلام سن دیم ساتھ تذکر کرام پت لیکن لاسٹ اس پسن حسرت ہے آنکھوں سے درشاہ کو دیکھوں عباس پھلک جہ کی درگاہ کو دیکھوں ام شارن اس میں اندری ونی چٹ مز بوسس پات یوان گاری تھا وان کلنڈر اس پر لیکھت میں باسا ام شارن واتنو دس بے کربلا مولا حسمت زمان اور اس ساتھ کربلا مولا حسمت اسی وچان ونی گینس کہ کربلا مولا حسمت چھے گر مسلمان تی واتا ہمیں گینس حسین علیہ الصلوۃ والسلام اس پنن خراج عقیدت پیش کرنے صحیح چاہے کرسچن چھ چاہے یہود چھ چاہے باقی مذہبن سے تعلق چھ تھاواں مگر حسین فار آل حسین فار ہیومینٹی حسین از دا سیویئر آف ہیومینٹی حسین از دا میسنجر آف پیس یعنی اتنس امام حسین علیہ الصلوۃ والسلام اس پنن خراج عقیدت پیش کرنے خاطر سون ہند بوئے تی یوان سون ڈوگر تی یوان ہر کانہ یہ کنوے کران کہ امام حسین علیہ الصلوۃ والسلام یس شہادت دس دس ام صرف انسانی بقا خاطر تو آخرس پہ کس میسیج کس اہم کت تھی ناظرین سے شیئر یسان کر بس یہ گزارش ہے کہ اس کربلا زندہ تھاون کربلا سو کتاب یس پرت وقت پرنچ ضرورت ہے کیا امام حسین علیہ الصلوۃ والسلام سن یس میسیج انسانیت میسیج اس بروٹ پکناون کربلا زندہ تھاون کربلا امام حسین علیہ الصلوۃ والسلام بی تمو کربلکو شہیدو یم تمس جان باز پنی سیت سیت یس یس تمو شہادت دیت سس انسانیت بقا خاطر سس حق تو انصاف خاطر سوئی میسیج سوئی بروٹ کنوے کرنے خاطر کربلا لول بران اور پز تہ لول بران مگر سیت سیت امام حسین علیہ الصلوۃ والسلام سن انسانیت پیغام بروٹ پکنا بہرحال غلام علی پمپوش صاحب اس کرو تہد سٹھا سٹھا شکریہ جو تہہ دیتو سٹھا مدلل زانکاری اس پنن تخلیقن ہند حوالہ چاہے سو تہ علمی طور لیکھمت چاہے تہ حسینیت پہ لیکھمت یا کشس ادبس پہ لیکھمت امہ علاوہ دیتو تہ زانکاری تو بیس اس تہ زیارت مولا کرو تحت متعلق تہ دیتو تہ زانکاری یا اس تہ زندگی ہند لوہ لنگر باقی اس تحت متعلق تہ دیتو تہ زانکاری امہ اہم زانکاری باپت کرو اس تہد بی ایک لٹ شکریہ اگر خدائن یوز اگر اس زندگی روز اس دمو تہ بی یت پروگرامس مز دعوت تو توتامت تہ تہ اس خدائے سوال ناظرین اس تہد تہ شکریہ ادا کران جو تہ روزیو برابر اس سیت یت پروگرامس مز اگر خدائن یوز بی کرو تہ سیت ملاقات بی خدائے سوال السلام علیکم چینی کیا دل پرتھ ستم سکھ تر چھوارا زینب چینی کیا دل پرتھ ستم سکھ تر چھوارا